الصلاة والسلام على رسوله الأمين وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أما بعد، قال الله تعالى في القرآن الكريم، فأعوذ بالله من الشيطان الرجيم. قولوا للناس حسنا. وقال الله تعالى: ولا تصعر خدك للناس. وقال رسول الله صلى الله تعالى عليه وسلم: الخلق عيال الله، فأحب الخلق إلى الله من أحسن إلى عياله، أو كما قال عليه الصلاة والسلام. صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدني علما، رب زدني علما وإيمانا ويقينا. وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. خنجر لگے کسی کو، تڑپتے ہیں ہم امیر۔ خنجر لگے کسی کو، تڑپتے ہیں ہم امیر، سارے جہاں کا درد ہمارے جگر میں ہے۔ قابل احترام و قدر بزرگ حضرات، نوجوانان، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ سٕنٛدِ تعریٖفو پتہٕ درود و سلام بر فخر موجودات حضرت نبی آخر الزمان صلی اللہ تعالیٰ علیہ وسلم۔ آز چھُ شمسی کیلنڈر یا انگریز کیلنڈر مطابق 11ہِم تٲریٖخ، یعنی 11ہِم دسمبر۔ تہٕ راتھ اوس 10ہِم۔ راتھ کہِ دۄہ چھُ پوٗرٕ عالمس اندر اکھ اہم تریٖن دۄہ آبزرو کرنہٕ یِوان، مناونہٕ یِوان۔ سُہ گوٚو World Human Rights Day۔ World Human Rights Day، یعنی یوم عالمی حقوق البشر۔ حقوق انسانیتُک عالمی دۄہ۔ چونکہ متفرق منفرد موضوعاتن ہُنٛد سلسلہٕ چھُ، مےٚ باسیو آز مُنٲسِب زِ آز کرو اتھ پٮ۪ٹھ یہِ مختصر کتھ۔ یہِ ٲس دراصل راتھ 70th، یعنی 70ہِم اینیورسری۔ اکھ امپورٹنٹ ڈاکیومنٹ آو ترتیب دِنہٕ آز برونٛہہ 70 ؤری، Universal Declaration of Human Rights، یعنی عالمگیٖر آو اکھ کاغذ بناونہٕ، اکھ قانوٗن مرتب کرنہٕ، اکھ ڈکلیریشن آیہِ برونٛہہ کُن زِ دُنیاہس منٛز یِم تہِ انسان چھِ، تِم ہسا چھِ ہِوی، تِم چھِ سٲری ہِوی۔ کٲنٛسہِ انسانس چھنہٕ نسلہٕ کِس بُنیادس پٮ۪ٹھ، فرقہٕ کِس بُنیادس پٮ۪ٹھ، رنگ کِس بُنیادس پٮ۪ٹھ کانٛہہ ترجیح یا کانٛہہ پریفرنس کینٛہہ۔ اس لیے ہسا چھِ سٲری انسان اِکوَل، یکساں۔ یِمن گژھن حقوٗق تہِ ہِوی آسٕنۍ، یِمن گژھن رائٹس تہِ ہِوی آسٕنۍ۔ تتھ پٮ۪ٹھ آیہِ اکھ ڈِکلیریشن اکھ پوٗرٕ عالمس اندر تسلیٖم کرنہٕ۔ یہِ چھُ سُے ڈاکومنٹ ییٚمیُک راتھ 60ہِم اینیورسری ٲس۔ مُسلمانس گوٚژھ تعجب گژھُن۔ تعجب گوٚژھ گژھُن یتھ پٮ۪ٹھ زِ یہِ چھنہٕ کانٛہہ نٔو کتھ دیٖنِ اسلام کہِ حوالہٕ کینٛہہ۔ یُس یہِ ڈاکومنٹ چھُ، امہِ کھۄتہٕ مُستند، امہِ کھۄتہٕ مضبوٗط ڈاکومنٹ چھُ حضرت رسول کائنات صلی اللہ تعالیٰ علیہ وسلمن ہُنٛد، خصوٗصاً سُہ خطبہٕ، سُہ خطاب، سُہ تقریر، یُس رسول کائنات صلی اللہ علیہ وسلمو حجۃ الوداع کِس موقعس پٮ۪ٹھ کوٚر۔ تمہِ ساتہٕ آو اعلان کرنہٕ، لا فضل، کانٛہہ فضیلت چھنہٕ، للعرب علی العجم، کانٛہہ فضیلت چھنہٕ کٲنٛسہِ عربیس عجمیس پٮ۪ٹھ، ولا العجمی علی العرب، نہ چھِ کٲنٛسہِ عجمیس کانٛہہ فضیلت عربیس پٮ۪ٹھ، ولا الابیض علی الاسود، نہ چھِ کٲنٛسہِ کانٛہہ فضیلت یتھ بُنیادس پٮ۪ٹھ زِ تٔمِس چھُ رنگ کرٛہُن، تٔمِس چھنہٕ کرٛہنِس پٮ۪ٹھ کانٛہہ فضیلت۔ یورپُک روزن وول، امریکہُک روزن وول، سُہ چھُنہٕ کٕہٕنۍ تہِ ترجیح تھاوان افریقہٕ کِس تپتے ریگستانس منٛز کرٛہِنۍ ژم آسن وٲلِس انسانس پٮ۪ٹھ۔ اسلام چھُ ٹاکار۔ یا ایھا الناس، اے دُنیہکیو لوٗکو، انا خلقناکم من ذکر و انثیٰ، تُہۍ سٲری چھِو پٲدٕ کرنہٕ آمٕتۍ أکِس مردس تہٕ أکِس زنہِ نِش، کٕہٕنۍ ترجیح چھنہٕ۔ وجعلناکم شعوبا و قبائل لتعارفوا۔ اگر وۄنۍ تُہۍ قبیلن منٛز تقسیٖم کرنہٕ آیہِ، قومن منٛز تقسیٖم کرنہٕ آیہِ، یا أزکِس ٹرمنالجی منٛز قومی ریاستن منٛز تقسیٖم کرنہٕ آیہِ، وجعلناکم شعوبا و قبائل لتعارفوا، امہِ سۭتۍ چھِو تُہۍ انٹروڈیوس گژھان، امہِ سۭتۍ چھُ تُہُنٛد تعارُف گژھان، تُہۍ کتِکۍ چھِو، کمو منٛز چھِو۔ ان اکرمکم عند اللہ اتقاکم۔ خدا صٲبس نزدیٖک چھنہٕ کٲنٛسہِ کانٛہہ فضیلت۔ اگر کانٛہہ فضیلت چھِ، سۄ چھِ خدا خوفی ہٕنٛدِس بُنیادس پٮ۪ٹھ، تقوی کِس بُنیادس پٮ۪ٹھ، پرہیزگٲری ہٕنٛدِس بُنیادس پٮ۪ٹھ، اصل انسان آسنہٕ کِس بُنیادس پٮ۪ٹھ۔ اسہِ چھُ قرآن ونان، یا رسول اللہ، امہِ یکسانیت چھنہٕ کتھٕے۔ تۄہہِ چھُنہٕ حقٕے کٲنٛسہِ انسان سٕنٛدِس عزتس، احترامس، تٔمۍ سٕنٛدِس زُوٕچ، سۄ چھنہٕ کتھٕے۔ فرمو قرآن شریفن، یا رسول اللہ صلی اللہ علیہ وسلم، اگر تُہۍ ناحق، ناحق کانٛہہ انسان یتھ بُترٲژ پٮ۪ٹھ قتل کٔرِو، اگر تُہۍ ناحق کانٛہہ انسان یتھ بُترٲژ پٮ۪ٹھ قتل کٔرِو، زن کٔرِہُن تُہۍ سٲرٕے انسانیت قتل۔ جذباتن ہٕنٛدِ حوالہٕ چھُ قرآن ونان، وقولوا للناس حسنا۔ پرٛٮ۪تھ کٲنٛسہِ انسانس سۭتۍ ٲسِو بڑٕ رٕتۍ پٲٹھۍ کتھ کران، رٕتۍ پٲٹھۍ ٲسِو کتھ کران۔ بلکہِ چھُ بیٚیہِ جایہِ وضاحت، ولا تصعر خدک للناس۔ لُکن سۭتۍ مہ ٲسِو ڈٮ۪کہٕ ژوٚمرِتھ، یا یتھ ونو، بلکہِ گژھِ ڈٮ۪کہٕ کھوٗلِتھ، ڈٮ۪کہٕ مٕژرِتھ کتھ کرٕنۍ پرٛٮ۪تھ کٲنٛسہِ انسانس۔ سُہ چاہے کمہِ طبقُک آسہِ، کمہِ نسلُک آسہِ، کتھ قومس سۭتۍ آسہِ تعلق تھاوان۔ امہِ کھۄتہٕ کیٛاہ ڈِکلیریشن آسہِ؟ اسہِ چھُنہ وقت آسان مختصر، مختصر وقتس اندر ییٚلہِ تُہۍ صرف قرآن چہِ آیات بوٗزِو، احادیث مبارک بوٗزِو، تۄہہِ باسیو کوتاہ واضح چھُ۔ مےٚ باسیو نا توے، اگر تُہۍ 10 دسمبر راتھ آسیو وٕچھمُت، سورُے میٖڈیا اوس اتھ سۭتۍ، اوس نا؟ آز ہسا چھُ حقوق انسٲنین ہُنٛد دۄہ۔ سٲنۍ یِم قلمکار چھِ، سٲنۍ یِم جرنلسٹ چھِ، سو کالڈ جرنلسٹ، چھُنہٕ تیوٗت طوٗفانہ، سو کالڈ جرنلسٹ، یعنی یتھ أسۍ ونو نام نہاد۔ خوف چھُ سارنٕے، تتھ چھُنہٕ کانٛہہ شک۔ أسۍ چھِ خوف کِس ماحولس منٛز زِندٕ روٗزِتھ، خوف کِس ماحولس منٛز کتھ کران۔ مگر یُس یہِ طبقہٕ اوس نا، یہِ طبقہٕ، یہِ اوس جمہوٗریتُک اکھ اہم پِلر۔ مگر ییٚلہِ یہِ یوٗت خوف زد آسہِ، وۄنۍ اگر خوف زد کانٛہہ انسان چھُ، تٔمِس پَزِ ژھۄپہٕ کرٕنۍ۔ کیٛاہ پَزٮ۪س کرُن؟ یعنی ییٚلہِ تٔمِس باسہِ، مےٚ چھِنہٕ حق دِوان وننہٕ، مےٚ چھِنہٕ پوٚز دِوان وننہٕ کینٛہہ، تیٚلہِ کیٛاہ پَزٮ۪س؟ ییٚلہِ وۄنۍ تٔمۍ کَتھ کٔر، سۄ کٔرٕن بٲطلہٕ کِس حقس منٛز، اَپزِ کِس حقس منٛز، خرافاتن ہٕنٛدِس حقس منٛز، تِکیٛازِ سُہ چھُ لنچ خٲطرٕ بُلاونہٕ یِوان ایز جرنلسٹ، سُہ چھُ ڈِنر خٲطرٕ بُلاونہٕ یِوان ایز جرنلسٹ۔ اس لیے ووٚن مےٚ نام نہاد۔ نتہٕ گوٚو تۄہہِ آسیو وٕچھمُت BBC پٮ۪ٹھ انٹرویو ہٮ۪نہٕ وول، ہارڈ ٹاک، مگر پٔزۍ پٲٹھۍ ہارڈ ٹاک۔ یتھ ناو چھُ ہارڈ ٹاک، مگر باسیو نہٕ أمۍ کوٚر حق ادا۔ یہِ حق ادٲیی چھنہٕ سانٮ۪ن قلمکارن ہٕنٛدۍ ذٔریعہٕ گژھان کینٛہہ، سانٮ۪ن دانشورن ہٕنٛدۍ ذٔریعہٕ گژھان۔ راتھ آسن سٲری دانشور حضرات یونیورسٹین منٛز، بلکہِ دانش گاہن منٛز، کالجن منٛز، مکتبن منٛز یا اخباراتن پٮ۪ٹھ شےٚ سُرخی ٲس راتھ زِ آز ہسا چھُ ورلڈ ہیومن رائٹس ڈے۔ اسہِ گژھِ تعجب گژھُن۔ حالانکہ اکھ چیٖز ونہٕ بہٕ تۄہہِ، اگر امنہٕ خٲطرٕ، سلامتی خٲطرٕ، حقوق انسٲنی ہٕنٛدِ خٲطرٕ کانٛہہ کانفرنس منعقد کرنہِ، اسلام گژھِ اتہِ برونٛہہ برونٛہہ آسُن، مسلمان گژھِ اتہِ آسُن برونٛہہ برونٛہہ۔ تِکیٛازِ تُہۍ وٕچھِو حضرت رسول تاجدار صلی اللہ علیہ وسلم دورِ جاہلیتس منٛز اکھ سُہ ایگریمنٹ گژھان، یتھ حلف الفضول ٲسۍ ونان۔ حلف، پیغمبر صٲب ٲسۍ نبوت کِس دورس منٛز فرماوان، فرمان ٲسۍ، اگر آز کانٛہہ قبیٖل، کانٛہہ شخص یِتھِ ایگریمنٹ خٲطرٕ مےٚ برونٛہہ کُن یِیہِ، بہٕ کرٕ ہتہٕ واد وۄزُلۍ اوٗنٹ رٹٕنۍ ناقبوٗل، یعنی بہٕ پھٕٹراوٕ نہٕ تیُتھ ایگریمنٹ کینٛہہ۔ تِمن لُکن آسہِ آو بھگت، تِمن لُکن آسہِ استقبال، یِم لُکھ امہِ ایگریمنٹ خٲطرٕ، یتھ منٛز لُکن بچہِ احترام، لُکن ہُنٛد عزت، لُکن ہُنٛد وقار، لُکن ہٕنٛدۍ حقوٗق، لُکن ہٕنٛدۍ فرائض واضح کرن۔ اس لیے باسہِ اَسہِ، أسۍ وَنو یِمَن، دَپوکھ، یہِ کَتھ چھَنہٕ اَسہِ نِش نٔو کینٛہہ۔ بلکہِ اگر وٕچھو، اِنسپایر چھُ گوٚمُت یہِ پوٗرٕ ڈاکِمٮ۪نٛٹ، پوٗرٕ ڈاکِمٮ۪نٛٹ، پوٗرٕ یُس زَن یوٗنیورسل ہیوٗمن رائٹس ڈِکلیریشن چھُ، یہِ پوٗرٕ ڈاکِمٮ۪نٛٹ چھُ اِنسپایر گوٚمُت رسول تاجدار صلی اللہ علیہ وسلمن ہٕنٛدِ تَمہِ خطبہٕ سۭتۍ، یُس خطبہٕ تِمو عرفات کِس مٲدانس منٛز حجۃ الوداع کِس موقعس پٮ۪ٹھ۔ فرماوان چھُ حضرت رسول رحمت صلی اللہ تعالیٰ علیہ وسلم، الخلق عیال اللہ۔ سٲری لُکھ، من جملہ سٲری، کٕہٕنۍ بھید بھاو، کانٛہہ ڈسکرمنیشن۔ سُہ امریکہُک روزن وول ٲسِن، افریقہُک روزن وول ٲسِن، یورپُک روزن وول ٲسِن، آسٹریلیا یا ایشیاہُک روزن وول ٲسِن، کٕہٕنۍ تفریق۔ فرمو رسول رحمت صلی اللہ علیہ وسلم، الخلق عیال اللہ۔ سٲری یِم انسان یِم زن چھِ، چھِ خۄداے سُنٛد عیال۔ خۄداے سُنٛد کیٛاہ چھُ؟ مےٚ چھُ پننِس عیالس پٮ۪ٹھ، ناشتس پٮ۪ٹھ، یعنی بریک فاسٹس پٮ۪ٹھ نظر، لنچس پٮ۪ٹھ نظر، ڈِنرس پٮ۪ٹھ نظر۔ اما فلٲنۍ، تٔمِس حظ چھِ دگ، بہٕ چھُس بے آرام گژھان، بہٕ چھُس بے قرار گژھان۔ کیٛازِ چھُ میون عیال؟ یہِ چھُ میون بچہٕ، یہِ چھِ میٲنۍ گرِکۍ، یہِ چھِ میٲنۍ کوٗر، یہِ چھےٚ میٲنۍ نۄش۔ وٕچھِو کِژھ تشبیہ دِژ رسول رحمت صلی اللہ علیہ وسلم۔ الخلق عیال اللہ۔ تمام لوٗکھ چھِ خدا صٲبُن کیٛاہ؟ عیال۔ تھٲیِو یاد، یُتھ نہ تُہۍ کٲنٛسہِ تکلیف واتہِ۔ ہے، یُتھ ہیوٗمن رایٹس کتہِ أنِتھ؟ انسانن ہٕنٛدۍ یِم حقوٗق کتہِ أنِتھ؟ عالمی ادبس منٛز چھِ اکھ مشہوٗر ناول انگریزیس منٛز لیکھنہٕ آمٕژ۔ کتھ منٛز؟ انگریزیس منٛز چھُ اکھ ناول لیکھنہٕ آمُت، تتھ منٛز چھُ پوٗرٕ لُبہِ لُباب یِتھ کٔنۍ۔ سُہ چھُ پننِس دورس منٛز ونان، ہے، ترقی چھُ کران ٹیکنالوجی، ترقی چھُ کران ساینس، یِم چھِ واریاہ ایڈوانس پکان۔ پگاہ ہسا آسہِ انسان تتھ جایہِ، أمۍ آسن روبوٹ بنٲومٕتۍ۔ کیٛاہ آسن بنٲومٕتۍ؟ أمۍ آسن ٹیکنالوجی ہٕنٛدِس بُنیادس پٮ۪ٹھ سٔروِس مین بنٲومٕتۍ۔ پتہٕ چھُ یہِ پانے تخیلاتن ہٕنٛدِس دُنیاہس منٛز۔ چھُنہ ناول چھُنہ آسان تخیل۔ کیٛاہ چھُ آسان؟ تخیل کِس دُنیاہس منٛز چھُ یہِ پتہٕ ونان، محشر گوٚو برپا۔ چھےٚ ناول۔ کیٛاہ گوٚو برپا؟ محشر گوٚو برپا۔ محشر ییٚلہِ برپا گوٚو، أمۍ ٹیکنالوجی ہٕنٛدِ موجدن، أمۍ روبوٹ موجدن، انوینٹرن، یہِ ووٚتھ تھوٚد تہٕ خۄدا صٲبس کوٚرُن چیلنج۔ نعوذ باللہ۔ نہ خۄداے، ژےٚ اوستن انسان بنوومُت۔ کیٛاہ اوس؟ ژےٚ اوستن انسان بنوومُت، مگر أمِس انسانس اوس دۄہ دۄہ گژھان، ؤری ؤری گژھان، أمِس ٲس عمر کیٛاہ ٲسٕس گژھان؟ أمِس اوس شبابس بُجر یِوان، أمِس اوس موے کہِ سیٲہی سفیدی یِوان، أمِس اوس کۄٹھِ کِس ہوشس، چشمن ہٕنٛدِس گاشس کمزوری یِوان۔ یہِ کُس کرِ چیلنج؟ ساینٹسٹ، ٹیکنالوجی ہُنٛد موجد اکھ، سُہ کرِ خۄدا صٲبس چیلنج۔ یہِ چھُ ناول۔ چیلنج کرٮ۪س، ہے، کیٛاہ بنووتھن ژےٚ؟ ژےٚ بنووتھن سُہ انسان، أمِس بُجر آو، بُجر آو، دود کوٚرنس، دود کوٚرنس تہٕ موٗد۔ مےٚ بنووُے ژےٚ مُقابلہٕ اکھ روبوٹ اکھ۔ کیٛاہ بنووُے مےٚ؟ وٕچھ سا، نہ اوسُے تٔمِس بُجر یِوان، نہ اوسُے تٔمِس کھَے لگان۔ سُہ بنوو مےٚ ٹیکنالوجی ہٕنٛدِس بُنیادس، علمہٕ کِس بُنیادس، نالیج کِس بُنیادس، ساینس کِس بُنیادس، فزکس ہٕنٛدٮ۪ن اصوٗلن ہٕنٛدِس بُنیادس۔ اتہِ نَس چھُ بڑٕ خوٗبصوٗرت اندازس منٛز یہِ خۄداے سٕنٛز عظمت بیان کران۔ خۄدا صٲبن ووٚن واپس پننِس بندس، ییٚلہِ بندٕ چیلنج چھُنہ کران، یہِ چھُ نمروٗدیتس پٮ۪ٹھ یِوان، یہِ چھُ فرعونیتس پٮ۪ٹھ یِوان۔ ہے، کُس خۄداے، کیُتھ خۄداے، کیُتھ خالق، کیُتھ مالک، کیُتھ رزاق؟ نعوذ باللہ۔ چھُ کینٛہہ تہِ ونان۔ أمِس چھِنہٕ اَمہِ زیٚوِ ہٕنٛز پتہٕے آسان، یۄس زٮ۪و تخلیٖق کٔر پروردگار۔ یِمن احساساتن، یِمن جذباتن، یِمن چشمن ہٕنٛدِ گاشُک، اَمہِ کۄٹھِ کہِ ہوشُک چھُس نہٕ پتہٕے آسان۔ یہِ چھُس ژینوُن گژھان، مگر تَمہِ وِزِ ییٚلہِ کورونا ہیوٗ تکلیٖف سٲرسٕے اِنسانیتس پتھر چھُ دِوان، ییٚلہِ کینسرُک مرض، اللہ تعالیٰ کٔرِن رحم، اللہ تعالیٰ کٔرِن سارنٕے رحم۔ ییٚلہِ اِنسانس یہِ طاقت، یہِ فرعونیت، یہِ نمروٗدیت پتھر چھِ پٮ۪وان۔ خۄدا صٲبن دوٚپنس، "یا اَن سا ژٕ پنٕنۍ روبوٹ ترٛےٚ۔" کیٛاہ؟ یہِ کیٛاہ چھُس بہٕ وَنان؟ چھُس بہٕ ناولہِ ہُنٛد اکھ حصہٕ وَنان۔ کیٛاہ ووٚننس؟ نہ، ژٕ اَنُکھ پنٕنۍ روبوٹ ترٛےٚ، دورناو۔ روبوٹ ترٛےٚ آے اَننہٕ، یِم چھِ دوران۔ أکِس گٔے ٹیکنیکل فالٹ۔ سمجھ چھا حض یِوان؟ أکِس روبوٹس کیٛاہ گوٚو؟ ٹیکنیکل پرابلم یا پتھر لایہِ۔ ٹیکنیکل پرابلم کٔر خۄدا صٲبٕنۍ حُکمن، تَتھ چھُ کُن فیکُن۔ ٹیکنیکل پرابلم گٔے، روبوٹ کیٛاہ آو؟ ہُم زٕ روبوٹ چھِ ژلان۔ چھُ خۄداے کۄس تمثیٖل چھُ دِوان أمِس، یُس یہِ نمروٗد بنیو ساینس کِس بُنیادس پٮ۪ٹھ، ٹیکنالوجی ہٕنٛدِس بُنیادس پٮ۪ٹھ۔ چھُ مثال کیٛاہ چھُ؟ نہ، وۄنۍ اَنکھ بہٕ پنٕنۍ ترٛےٚ بنٛدٕ، یِم مےٚ بنٲے اِنسان۔ وَلَقَدْ كَرَّمْنَا بَنِي آدَمَ اَنَن بہٕ۔ لقد خلقنا الانسان فی احسن، وۄنۍ اَنہٕ بہٕ اِنسان۔ یہِ اِنسان چھُنہٕ مُسلمان ضروٗری کینٛہہ، یہِ چھُ اِنسان، چھُ خۄدا صٲبن تخلیٖق کوٚرمُت۔ انا خلقنا الانسان من نطفة امشاج۔ مےٚ ہسا بنوو یہِ اِنسان أکِس قطرس أکِس۔ ترٛےٚ اِنسان آیہِ دورراونہٕ۔ کٔژ؟ کٔژ حظ؟ ہُتہِ کٔژ ٲسۍ دوران؟ ترٛےٚ روبو۔ وۄنۍ کیٛاہ چھُ دوران؟ ترٛےٚ اِنسان چھِ دوران، أکِس کٔرٕن یٔڈ دگ۔ أکِس کٔرٕن یٔڈ کٔرنَس یِژھ دگ، یہِ آو پتھر تام۔ أمِس رُکے ہُہ۔ دوٚپُس، "بابا، کیٛاہ دٔلیٖل؟ دوستا، کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ بیوٗٹھُکھ؟" دوٚپُن، "مےٚ کٔر دگ۔ بہٕ مرو، بہٕ مرو۔" چھُنہ اِنسان چھُنہ واتان تکلیٖفس منٛز؟ ہُم زٕ آے، تِم چھِ أمِس یٔڈ پھش دِوان، تِم چھِ أمِس کھۄرن پھش دِوان، تِم چھِ أمِس آبہٕ چھِرکاو کران۔ اور ییٚلہِ أمۍ کرٛیکھ لٲج دگہِ سۭتۍ، ییٚلہِ أمۍ کراہُن لوگ اَمہِ دگہِ سۭتۍ، یِم زٕ شخص أمِس سۭتۍ ٲسۍ نا، أمۍ سٕنٛدۍ دوست، تِمن ہیوٚتُن اوٚش یُن۔ تِمن ہیوٚتُن کیٛاہ یُن؟ أتی مۄکلیو منظر۔ ناول نگار چھُ کتھ اکھ یژھان واضح کرٕنۍ۔ دوٚپنس، اے رابوٹ بناون والہِ، ٹیکنالوجی ہٕنٛدِس بُنیادس پٮ۪ٹھ اِنسان بناون والہِ، چانٮ۪ن یِمن ترٛٮ۪ن تخلیٖقن یِم ژےٚ بنٲوِتھ، حالانکہ ژےٚ روٗدُے نہٕ تتھ دٮ۪ماغس پٮ۪ٹھ نظر کینٛہہ یُس مےٚ ژےٚ دیُتُے۔ یِم ژےٚ تخلیٖقات بنٲوِتھ، یِم ژےٚ روبوٹ بنٲوِتھ، یِمن منٛز ییٚلہِ أکِس تکلیٖف لوٚگ، زوٗ دوران، اتہِ چھُنہٕ جذبہٕ کینٛہہ، اتہِ چھُنہٕ احترام کینٛہہ، اتہِ چھُنہٕ عزت کینٛہہ۔ یِم مےٚ اِنسان بنٲومٕتۍ چھِ، ییٚلہِ أکِس یٔڈ دگ کٔرٕن، دۄیو لوگ أمِس تیماردٲری کرٕنۍ۔ أمِس لوگُکھ پھش دیُن۔ یِمن ہٕنٛدٮ۪ن چشمن آو سُہ اوٚش۔ اتھ پٮ۪ٹھ کرو کُنہِ ساتن اوٚشس کیٛاہ چھُ قۭمتھ۔ اوٚش چھُ خۄداے سٕنٛدِس دربارس منٛز انمول، انمول شے۔ نہ سُہ اوٚش آو یِہٕنٛز دگ وٕچھِتھ، أمِس شخصہٕ سٕنٛز دگ وٕچھِتھ آو یِمن دۄن شخصن سُہ اوٚش۔ رابوٹ بناوتن ژٕ کوتاہ ایڈوانس بناوان، یہِ اوٚش ہٮ۪ککھ نہٕ ژٕ بنٲوِتھ کینٛہہ۔ ژٕ وٕچھ دگ اِنسانن کٕمن ہٕنٛز؟ اِنسان۔ نس خنجر لگے کسی کو، کُنہِ جایہِ تہِ خنجر لگے، خنجر لگے کسی کو، تڑپتے ہیں ہم امیر۔ کُنہِ جایہِ اَسہِ چھا برداشت گژھان؟ ناحق ناحق اَسہِ گژھِ ہا برداشت؟ سارے جہاں کا درد ہمارے جگر میں ہے۔ أسۍ وَنو تۄہہِ اِنسٲنی حقوٗق کَتھ چھِ وَنان۔ أسۍ وَنو اِنسانَن ہٕنٛز درد کَتھ چھِ وَنان، دگ کَتھ چھِ وَنان۔ اَسہِ چھُ رسول رحمت صلی اللہ علیہ وسلم احترام ہیٚچھناوان۔ فرموو قرآنن کیٛاہ؟ سورہ حجراتس منٛز، ولا یسخر قوم من قوم عسیٰ ان یکونوا خیرا منہم ولا نساء من نساء عسیٰ ان یکن خیرا منہن۔ یا ما ٲسِو مذاق کران اکھ أکِس، ما ٲسِو مذاق کران۔ اَمہِ ساتہٕ چھُ کٲنٛسہِ ہُنٛد دِل دُکھان۔ اِنسانَن ہُنٛد دِل دُکھٲیِو تُہۍ، بیٚیہِ روٗزِو تُہۍ قرارَس منٛز، سکوٗنَس منٛز۔ أسۍ چھِ احترام آدمیت ییٚمہِ آیہِ ہیٚچھناوان، یِہنٛدٮ۪ن جذباتن کٔرِو کَتھ۔ فرموو رسول رحمت، یُس ییٚتہِ تمسخر آسہِ نا کران لُکن، مذاق آسہِ کران، سُہ آسہِ سُہ شخص۔ صحیح حدیث چھُ، حضرت امام حسن رضی اللہ تعالیٰ عنہ چھِ روایت کران۔ فرموو رسول کائنات صلی اللہ علیہ وسلم، دروازٕ چھِ جنتس کٔژ؟ ٲٹھ۔ کٔژ حظ دروازٕ؟ اَکہِ دروازٕ منٛز گژھِ آلو أمِس مذاق کرن وٲلِس، أمِس تمسخر کرن وٲلِس۔ ہے وَل سا ہے، أسۍ چھِ پیاران، جنتس منٛز کیٛازِ چھُکھ نہٕ اژان؟ یہِ آسہِ تھوٚکمُت ژھیوٚنمُت۔ یہِ یژھِ جنتس منٛز اژُن، دروازٕ گژھِ بنٛد۔ وۄنۍ گژھٮ۪س بیٚیہِ دروازٕ آلو۔ ہے، یپٲرۍ چھِ أسۍ پیاران۔ وۄنۍ یپٲرۍ کیٛازِ چھُکھ نہٕ؟ یہِ گژھِ اپٲرۍ، اَتہِ گژھِ دروازٕ بنٛد۔ ترٛیٚیِمہِ دروازٕ گژھِ آلو، ژوٗرمہِ دروازٕ گژھِ آلو، ساروی دروازو گژھِ وارٕ وارٕ آلو، مگر سَتھ دروازٕ گژھن أمۍ سٕنٛدۍ وٲتِتھ بنٛد۔ دروازو منٛز یی آواز، یہِ اوس یہِ لُکن مذاق کران، أمِس کرن آز جنتٕکۍ دروازٕ مذاق۔ یہِ اسلام کتہِ بنیو تۄہہِ؟ کتہِ بنیو تۄہہِ؟ تُہۍ کیٛازِ بیک فُٹس پٮ۪ٹھ آز؟ کیٛازِ چھُنہٕ اَسہِ سمجھ یِوان؟ اَسہِ کوتاہ عظیٖم دیٖن چھُ گوٚمُت۔ اَسہِ کوتاہ عظیٖم پیغام چھُ قبوٗل کوٚرمُت، اَسہِ کوتاہ عظیٖم رسوٗل چھُ قبوٗل کوٚرمُت، اَسہِ کوتاہ عظیٖم نبی چھُ پنُن رہبر تسلیٖم کوٚرمُت۔ ابو ذر غفاری کوتاہ عظیٖم صحابی اوس۔ اے، شک چھا حض کینٛہہ؟ بار بار سا ونان، بار بار سا ونان، تِکیازِ فرمو رسول کائنات صلی اللہ علیہ وسلم فرمو، زمینن پننِس پُشتس پٮ۪ٹھ اور آسمانن پننِس سایس تل چھُنہٕ ابو ذر ہیوٗ پٔزیورٕے وُچھمُت۔ علم کوتاہ اوس حضرت علیس؟ کوتاہ اوس؟ باب العلم، شک چھا کینٛہہ؟ پرٛٮ۪تھ کانٛہہ آسپیکٹ اوس زبردست روشن حضرت علی مرتضیٰ۔ سُہ عدل ٲسِن، سُہ شجاعت ٲسِن، سُہ حلم ٲسِن، سُہ علم ٲسِن۔ حضرت علی چھُ سون سرتاج رضی اللہ تعالیٰ عنہ۔ حضرت علی اوس ونان، دپان اوس، بہٕ ییٚمہِ ساتہٕ تہِ کتھ چھُس کران، بہٕ چھُس نہٕ زٕہٕنۍ گژھان بلش، یعنی مےٚ چھُنہٕ زٕہٕنۍ نہ سُہ خوف گژھان پتہٕ، اگر بہٕ کتھ کرٕ کُنہِ تہِ موضوعس پٮ۪ٹھ، کُنہِ تہِ فلسفس پٮ۪ٹھ اگر بہٕ کتھ کرٕ، مےٚ چھُنہٕ زٕہٕنۍ تہِ یہِ محسوٗس گژھان کہِ مےٚ چھُ برونٛہہ کنہِ کانٛہہ۔ وۄنۍ مگر ییٚلہِ ابو ذر برونٛہہ کنہِ اوس آسان، علی اوس فرمان، بہٕ اوسُس أمِس برونٛہہ کنہِ کتھ کرنس منٛدچھان۔ یہِ اوس ابو ذر۔ کتھِ منٛز درٛاے کتھ میانیو ٹاٹھیو۔ ابو ذر چھُ اکہِ پھِرِ پننِس أکِس کرٛہنِس غلامس، یا ابن سودا، اے کرٛہنہِ ماجہِ ہٕنٛدِ گوٚبرٕ۔ یہِ کتھ لٔج أمِس، ہے، أمِس کتھ اوس مےٚ ناو پُکارُن کمہِ سۭتۍ؟ کمہِ سۭتۍ؟ میانہِ رنٛگہٕ سۭتۍ کیٛازِ اوس أمِس پُکارُن؟ ابو ذر ہیوٗ۔ یا ابو ذر پُکاریا مےٚ رنٛگہٕ سۭتۍ، بیٚیہِ آسہِ ہا پتہٕ تتھ رنٛگس منٛز میانہِ ماجہِ ہُنٛد ناو۔ اوہو، موج چھِ اکھ جذبٲتی ناو اکھ، یتھ نہٕ کانٛہہ جورٕ چھُ کینٛہہ۔ چھُ حض؟ ماجہِ ہٕنٛدِس ناوس چھا کُنہِ جایہِ جورٕ؟ ماجہِ ہٕنٛدِس محبتس چھا جورٕ؟ ماجہِ ہٕنٛدِس الفتس چھا جورٕ؟ ماجہِ ہٕنٛدِس عزتس، ماجہِ ہٕنٛدِس احترامس، ماجہِ ہٕنٛدِس عظمتس۔ میانیو ٹاٹھیو، اتہِ گژھن سارے دُنیہٕچ ڈکشنری فیل۔ سٲری لغت گژھن فیل۔ موج چھِ اکھ الگ چیٖز۔ نہ سا، مےٚ تۄہہِ ماجہِ ہُنٛد ناو، بیٚیہِ کلرُک ناو۔ اوہ، اوہ، اوہ۔ چھا رسول کریم صلی اللہ علیہ وسلم یوٗتاہ عظیٖم صحابی؟ جذباتن احترام ہیٚچھناوان حضرت رسول رحمت۔ ؤلِو عالمی دۄہ مناون والیو، ؤلِو ورلڈ رائٹس ڈے مناون والیو، ہیومن رائٹس مناون والیو، تُہۍ کتہِ کتہِ پٮ۪ٹھ چھِو، کتہِ کتہِ پٮ۪ٹھ چھِو تُہۍ مواد ژھانڈان؟ کم ڈاکیومنٹس چھِو ژھانڈان؟ کۄس تحقیق چھِو تُہۍ ژھانڈان انسانن ہٕنٛدِس یکسانیتس پٮ۪ٹھ؟ اتہِ چھُ سُہ سمندر یتھ نہٕ کُنہِ ووٹ چھُ۔ اتھ چھُ سُہ سمندر یتھ نہٕ کُنہِ بوٚٹھ چھُ۔ تۄہہِ چھُ اکُے ڈاکیومنٹ ضروٗرت، سُہ چھُ قال اللہ و قال الرسول۔ اگر تۄہہِ انسانن احترام کرُن چھُ، اگر تۄہہِ انسان ہُنٛد احترام ہیٚچھُن چھُ، قادسیہ کِس میدانس منٛز ٲسۍ زٕ صحابی، کیٛاہ؟ سعد تہٕ سہیل بن حنیف، سہل بن حنیف۔ کٔژ صحابی ٲسۍ؟ زٕ صحابی۔ یِمو وُچھ أکِس یہوٗدۍ سُنٛد جنازٕ۔ ییٚمہِ ساتہٕ یہوٗدۍ سُنٛد جنازٕ پوٚک نا، یِم ؤتھۍ احترامن ؤتھۍ یِم۔ بہٕ اوسُس ییٚمہِ ساتہٕ یہِ کورونا وِزِ گوٚو نا، پتہٕ ما ٲسۍ پکان أسۍ برونٛہہ؟ ہے، برونٛہہ ٲسۍ حض پکان دیٖندار، دیٖن ونن وٲلۍ۔ حالانکہ تۄہہِ چھو پَے، وُنہِ تہِ چھُ پریشان ساینس ٹیکنالوجی، وُنہِ تہِ چھُ پریشان۔ چھُ سورُے ڈرامہ۔ ییٚمہِ ساتہٕ نا تُہۍ وٕچھان چھِو واریاہ خبرٕ، یِمن خبرن نہ ہوٚٹ چھُ کُنہِ تہِ نہ لوٚٹ۔ بہٕ وَنو تۄہہِ حقائقن ہٕنٛدِس بُنیادس پٮ۪ٹھ کورونا کیٛاہ چھُ، کیٛاہ نہٕ چھُ، کتھ بُنیادس پٮ۪ٹھ چھُ، کوتاہ دہشت ناک چھُ، دہشت ناک چھُ۔ یہِ چھُنہٕ وُنہِ تہِ ہٮ۪کان ساینس ؤنِتھ کِہیٖنۍ۔ یِم چھِ اَتھ لۄکٹِس مۄکٹِس جرثوٗمس، یَتھ نہٕ کانٛہہ وزنٕے چھُ، یُس نیگلیجبل چھُ۔ وُنہِ تہِ چھِ یِم پریشان۔ ویکسیٖن وٕچھتو تُہۍ، ویکسیٖن کیٛاہ بَنہِ؟ ہے، اِمیوٗن کٔرِو سا تُہۍ تھوڑا سٹرانگ۔ یہِ چھُ کیٛاہ ٲخٕر؟ یہِ تکلیٖف ہے لوٚگ، یہِ کِتھ کٔنۍ لوٚگ اِنسان؟ تُہۍ چھِو وٕچھان کالہٕ اَکھ کَتھ، صُبحَس بیٛاکھ۔ یہِ آز برونٛہہ 800 یِم وَنان ٲسۍ، تہِ چھِنہٕ یِم آز وَنان کینٛہہ۔ پریشان سورُے۔ مگر مےٚ کوٚر یَتھ پٮ۪ٹھ تہِ کَتھ زِ أسۍ چھِنہٕ کُنی جایہِ۔ أسۍ تہِ کَرہو کَتھ، مگر أسۍ چھِنہٕ اَتہِ کُنی جایہِ۔ أسۍ چھِنہٕ کُنی جایہِ۔ سۄ ؤنۍ مےٚ پننہِ جایہِ۔ مگر بہٕ چھُسو تۄہہِ وَنان، من جملہٕ ییٚلہِ وٕچھو۔ بہٕ اوسُس اصلی عرض کران، زٕ صحابی ؤتھۍ کٔمِس تھوٚد؟ کیٛازِ یہوٗد کیٛاہ اوس پکان؟ یِمن ونان، ہتہٕ حظ، یہِ حظ چھُ یہوٗد، تۄہہِ کیٛاہ گوٚو؟ تٔمۍ ووٚنُس، کیٛاہ گوٚو تۄہہِ؟ أسۍ حظ چھِ یہِ مردس، جسدِ خاکی، اتھ جنازس احترام ہیٚچھنٲومٕتۍ نبی محمد۔ ییٚلہِ مدینہ شریف مٔنٛزۍ اکہِ لٹہِ جناز درٛاو، پیغمبر کریم صلی اللہ علیہ وسلم ؤتھۍ یکدم تھوٚد اور أتی چھِ احترامن کھڑا۔ انا للہ و انا الیہ راجعون۔ عرض کوٚرُس، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حظ چھُ یہوٗد سُنٛد جناز۔ پیغمبرو فرمووُکھ، تۄہہِ کیٛاہ گوٚو؟ تۄہہِ کیٛاہ گوٚو؟ یہِ کیٛاہ چھِو تُہۍ وَنان؟ کیٛاہ یہِ چھُنا اِنسان؟ مدیٖنہٕ کہِ گلی منٛز، کوچہِ منٛز ٲس اکھ لۄکٕٹ بچی، یۄس زن نوجوان ٲس، لۄکٕٹ بچی ٲس پکان، مگر وَننٲوِس۔ پیغمبرو نیوٗ پننہِ شانہٕ مُبارکہٕ پٮ۪ٹھ پنٕنۍ رداے مُبارک اور لوگہس سرِ مُبارکس۔ عرض کوٚرُس، یا رسول اللہ، یہِ حظ چھِ یہوٗدٮ۪ن ہٕنٛز کوٗر۔ فرمووُس، یہوٗدۍ سٕنٛز ٲسۍتن، نصرٲنۍ سٕنٛز ٲسۍتن، یِم چھِ سارے سانہِ کورِ۔ کُس ہیٚچھناوِ؟ یہِ ہیٚکوٕ تۄہہِ کانٛہہ ڈِکلیریشن ؤنِتھ؟ ہیٚکوٕ تۄہہِ کانٛہہ یوٗنیورسل ڈِکلیریشن ؤنِتھ ہیوٗمن رایٹسن ہٕنٛز؟ رسول کریم صلی اللہ علیہ وسلم نِش آو یہِ غلام، عرض کوٚرنس، ابو ذرن حظ ووٚننم یِتھ کٔنۍ۔ فرموو رسول پاک صلی اللہ علیہ وسلم، ابو ذر أنِوُن بُلٲوِتھ۔ یہِ پٔزیور أنِوُن بُلٲوِتھ، أمۍ کِتھ کٔنۍ چھِ جذبات مجروح کٔرمٕتۍ غلامن ہٕنٛدۍ۔ فرماونہٕ آوُس، ہے ابو ذر، ژےٚ چھِیا وُنہِ جاہلیت موٗجوٗد؟ یِم چھِ لفظ۔ چٲنِس سیٖنس منٛز چھا وُنہِ تہِ جاہلیت موٗجوٗد؟ یہِ چھُ میانہِ خٲطرٕ ناقابل یقیٖن۔ اچھا، یہِ آو پتھر لاینہٕ۔ کُس؟ ابو ذر۔ دوٚپُن غلامس، دوٚپنس، مےٚ چھِ کیٛاہ تام سٕر شاید۔ تَلہ پنُن کھۄربان ہٮ۪تھ کر میٲنِس بُتھِس لتہٕ مور۔ میٲنِس بُتھِس کٔرۍ زِ پنُن کھۄربان ہٮ۪تھ لتہٕ مور۔ أتی ترِ مےٚ فِکرِ، مےٚ کوٚر خۄدایَن معاف، مےٚ کوٚر نبی صٲبن معاف، مےٚ کوٚر تٔمۍ شخصن معاف، ییٚمۍ سٕنٛدِس دِلس میٲنۍ کتھ لٔج۔ بس اوٚتتھٕے تام، 1:30 بجے۔ یہِ چھُ مسلہٕ حقوٗقِ اِنسٲنیت ہُنٛد۔ یہِ چھُنہٕ کانٛہہ، تۄہہِ ما آسیو، أسۍ چھِ مرعوب گژھان کُنہِ ساتہٕ، ہے، یہِ چھُ انگریز، یہِ چھُ انگریزن ہُنٛد دۄہ، یہِ چھُ مرعوب گژھان۔ مےٚ دِزیو معٲفی، تۄہہِ منٛز چھِ واریاہ زیادٕ پٔرمٕتۍ لیکھمٕتۍ لٔڑکہٕ ییٚتہِ نَس۔ تُہۍ ؤنِو، اگر تۄہہِ اَتھ پٮ۪ٹھ تحقیٖق آسیو کَرُن، ییٚمہِ کھۄتہٕ چھا کانٛہہ تھوٚد ڈاکومٮ۪نٛٹ؟ چھِ حظ کانٛہہ؟ اِنسانَن احترام ہیٚچھناوان حضرت رسول کائنات۔ یہِ چھُنہٕ اَسہِ فخر کینٛہہ، یہِ چھُنہٕ اَسہِ فخر کینٛہہ، یہِ چھُ اَسہِ ایٖمان، یہِ چھُ اَسہِ یقیٖن، یہِ چھُ اَسہِ پَژھ۔ وصلى الله تعالى على خير خلقه محمد وآله وسلم. الله.